اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ سٲری بچہٕ آسَن ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ تہٕ سون یُس أزیُک سبق چھُ، سُہ چھُ مخدوٗم صٲب۔ گوٚبرو، مخدوٗم صٲب اوس سون سبق۔ تہٕ راتھ پوٚر اَسہِ اَمیُک زٕ پیرا۔ آز پرو أسۍ اَمیُک ترٛیٚیِم پیرا۔ تہٕ گوٚبرو، ٲٹھمہِ جمٲژ بچہِ، تُہۍ کھُلٲیِو پنٕنۍ کِتاب تہٕ پیج نمبر کٔڑِو تُہۍ 39۔ اَمہِ پتہٕ آے حضرت مخدوٗم رحمتہ اللہ شمس چکس نِش خانقاہس منٛز دٲخل کرنہٕ۔ شمس چک سُنٛد خانقاہ اوس سرینگرٕ جامع مسجد ہٕنٛدِس شمال مشرقی اَنٛد کِس احاطس منٛز۔ شمس چک اوس بابا اسماعیل کبروی سٕنٛدِ عنایہ تہٕ سلطان شاہ حسن شاہ سُنٛد وزیر اعظم بنیومُت۔ بابا اسماعیل سٕنٛزِ مرضی مُطٲبِق کوٚر شمس چکن خانقاہ تعمیٖر۔ کٔشیٖرِ منٛز اوس یہِ پننہِ قٕسمُک گۄڈٕنیُک خانقاہ، یَتھ منٛز تھدِ پایُک درسگاہ اوس۔ اَتھ اوس دارالشفا ونان۔ اسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک اوس اَتہِ سٮ۪ٹھاہ رُت انتظام۔ اَتہِ اوس اکھ عٲلی شان کُتُب خانہٕ تہِ۔ خانقاہس منٛز ٲسۍ طٲلبہِ علمن تہٕ عٲلمن ہُنٛد روزنہٕ خٲطرٕ بیوٚن بیوٚن کُٹھۍ۔ أتھۍ خانقاہس منٛز کٔر حضرت مخدوٗم صٲبن 20 ؤرین تھٔز تعلیٖم حٲصِل۔ اَتہِ پوٚر تِمو قرآن، تفسیٖر، حدیث، منطق، فقہ، تصوف، بیٚیہِ اوراد، اذکار تہٕ اخلاقی تعلیٖم گوٚبرو۔ اَتھ درسگاہس منٛز ٲس پننہِ وقتٕکۍ مشہوٗر عٲلِم تہٕ عٲبِد وۄستاد اخوٗن ملا درویش تہِ۔ اخوٗن ملا لطف اللہ پرناوان۔ تعلیٖم مُکمل کٔرِتھ کوٚر حضرت مخدوٗم رحمتہ اللہ صٲبن کلاش پوٗرِس نکھٕ أکِس جایہِ قیام۔ اَتھ جایہِ چھِ مخدوٗم منڈو ونان۔ خدا تعالیٰ ہن اوس مخدوٗم صٲبس سٮ۪ٹھاہ تیز یاد ووتُر عطا کوٚرمُت۔ شمس چک نِس خانقاہس منٛز دٲخل سپدن وِزِ ٲسۍ تِم واریاہ لۄکٕٹۍ۔ اَوٕ مۄکھٕ آیہِ تِم تتھ کُٹھِس منٛز تھاونہٕ، یتھ منٛز برٛونٛہے اکھ بُزرگ روزان اوس۔ یہِ بُزرگ اوس پرٛٮ۪تھ رٲژ سورہ قاف تھدِ تھدِ پران۔ کینٛہہ دۄہ گٔژھتھٕے ووٚننس حضرت مخدوٗم رحمتہ اللہ علیہ صٲبن زِ تُہنٛدِ تھدِ تھدِ پرنہٕ سۭتۍ گوٚو مےٚ تہِ یہِ سورہ شریف یاد۔ بُزرگ گوٚو حٲران زِ ییٖتِس کالس پٮ۪ٹھ چھُس بہٕ یہِ سورہ شریف یاد کرنٕچ کوٗشش کران، مگر یادٕے چھُم نہٕ گژھان۔ ییٚمِس شُرِس روٗد بوزان بوزنَے ژیتس۔ گوٚبرو، آز پٮ۪ٹھ ٲسۍ یُتُے۔ یِم چھِ برٛونٛہہ کُن پَکھ صُبحَس تہٕ وٕنکیٚنَس وَنہٕ بہٕ تۄہہِ اَمیُک معنی۔ اَمہِ پتہٕ آیہِ حضرت مخدوٗم رحمتہ اللہ علیہ شمس چک نِس خانقاہس منٛز دٲخل کرنہٕ۔ دوٚپ، اَمہِ پتہٕ ہسا آے حضرت مخدوٗم صٲب کتھ منٛز کرنہٕ دٲخل؟ شمس چک نِس خانقاہس منٛز۔ شمس چک سُنٛد خانقاہ اوس سرینگرٕ جامع مسجد ہٕنٛدِس شمال مشرقی اَنٛدٕ کِس احاطس منٛز۔ دوٚپ، یہِ خانقاہ کتہِ اوس؟ سرینگرس منٛز بٔڑ بار جامع مسجد چھِ گوٚبرو، تَمہِ کِس شمال مشرقس طرفہٕ۔ شمس چک اوس بابا اسماعیل کبری سُنٛد عنایی تہٕ سلطان حسن شاہ سُنٛد وزیٖر بنیومُت۔ دَپان یُس یہِ شمس چک اوس، دَپان یہِ ہسا اوس بابا اسماعیل کبری سٕنٛدِ عنایت سلطان حسن شاہ سُنٛد وزیٖر بنیومُت۔ بابا اسماعیل سٕنٛز مرضی مُطٲبِق کوٚر شمس چکن خانقاہ تعمیٖر۔ دَپان بابا اسماعیل سٕنٛزِ مرضی پٮ۪ٹھ ہسا کوٚر شمس چکن کُس تعمیٖر؟ خانقاہ۔ کٔشیٖرِ منٛز اوس یہِ پننہِ قٕسمُک گۄڈٕنیُک خانقاہ، یَتھ منٛز تھدِ پایِکۍ درسگاہ ٲس۔ اَتھ اوس دارالشفا وَنان۔ دَپان کٔشیٖرِ منٛز ہسا اوس یہِ پننہِ قٕسمُک گۄڈٕنیُک خانقاہ، تھدِ پایُک خانقاہ، ییٚتہِ ہسا یِمن تھدِ پایہِ درسگاہ اوس، یعنی اَتہِ ٲسۍ یِوان پرناونہٕ، اَتھ ٲسۍ گوٚبرو دارالشفا تہِ وَنان۔ کیٛاہ ٲسۍ وَنان؟ دارالشفا تہِ۔ اِسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک اوس اَتہِ سٮ۪ٹھاہ رُت اِنتظام۔ اِسلامٕچ، یعنی کہِ اِسلامی تھٔز تعلیٖم حٲصِل کرنُک اوس اَتہِ واریاہ اَصٕل اِنتظام۔ اَتہِ اوس اَکھ عٲلی شان کُتُب خانہٕ تہِ۔ دوٚپ، اَتہِ اوس اَکھ بوٚڑ بار کُتُب خانہٕ تہِ، یَتھ منٛز کِتاب آسہٕ۔ خانقاہَس منٛز ٲس طٲلبہِ علمَن تہٕ عٲلمَن ہُنٛد روزنہٕ خٲطرٕ بیوٚن بیوٚن کُٹھۍ۔ دوٚپ، اَتھ خانقاہَس منٛز ہسا ٲس طٲلبن علمَن خٲطرٕ، بیٚیہِ بٔڑۍ بٔڑۍ عٲلم، یِہِنٛدِ خٲطرٕ ٲس الگ الگ کُٹھۍ۔ اَتھ خانقاہَس منٛز کٔر حضرت مخدوٗم صٲبَن 20 ؤہرِیَن تھٔز تعلیٖم حٲصِل۔ دوٚپ، حضرت مخدوٗم صٲبَن ہسا کٔر اَتہِ واریاہ اَصٕل تھٔز تعلیٖم حٲصِل۔ کٔژَن ؤہرِیَن منٛز؟ 20۔ اَتہِ پوٚر تِمو قرآن تفسیٖر۔ کیٛاہ پوٚرُکھ تِمو اَتہِ؟ قرآن شریٖفُک تفسیٖر۔ حدیٖث شریٖف پوٚرُکھ اَتہِ، منطق پوٚرُکھ اَتہِ، فقہ پوٚرُکھ اَتہِ، بیٚیہِ تصوف پوٚرُکھ اَتہِ، بیٚیہِ پوٚرُکھ اَتہِ اوراد و ذِکر اَتہِ اخلاق۔ چھا سا گوٚبرو؟ بیٚیہِ ٲس پَتہٕ اخلاقٕچ تعلیٖم، اوراد ذِکر تہٕ بیٚیہِ اخلاق۔ اَتھ درسگاہَس منٛز ٲس پننہِ وقتٕکۍ مشہوٗر عٲلِم تہٕ عٲبِد وۄستاد اخوٗن ملا درویش تہِ۔ دَپان اَتہِ ہسا اوس اَمہِ وقتُک بوٚڑ بار عٲلِم، مشہوٗر عٲلِم، یَس ناو اوس اخوٗن ملا درویش، دَپان سُہ تہِ ہسا اوس اَتہِ۔ اخوٗن ملا لطف اللہ پرناوان، دَپان یہِ اوس اَتہِ سبق پرناوان، یہِ اخوٗن ملا لطف یُس چھُ، یہِ ہسا اوس اَتہِ سبق پرناوان، بحیثیت اُستاد اوس اَتہِ کٲم کران۔ تعلیٖم مُکمل کٔرِتھ کوٚر حضرت مخدوٗم صٲبن کلاش پوٗرِس نکھ أکِس جایہِ کلام۔ دوٚپ، ییٚلہِ یہِ تعلیٖم مُکمل کوٚر، پتہٕ کوٚر حضرت مخدوٗم صٲبن کلاش پوٗرِس شہر أکِس جایہِ قیام۔ اَتھ جایہِ چھِ مخدوٗم منڈو وَنان، دوٚپ، اَتھ چھِ وَنان مخدوٗم منڈو اَتھ جایہِ۔ خۄدا تعالیٰ ہن اوس مخدوٗم صٲبَس سٮ۪ٹھاہ تیز یاد ووتُر عطا کوٚرمُت۔ دوٚپ، اللہ تعالیٰ ہن ہسا اوس أمِس مخدوٗم صٲبَس واریاہ تیز دٮ۪ماغ دیُتمُت، أمِس ہسا اوس یاد پرٛٮ۪تھ کانٛہہ چیٖز جلدی جلدی گژھان۔ شمس چکنِس خانقاہس منٛز دٲخل سپدن وِزِ ٲسۍ تِم واریاہ لۄکٕٹۍ۔ دوٚپ، ییٚمہِ ساتہٕ ہسا سُہ شمس چکنِس خانقاہس منٛز دٲخل آو کرنہٕ، تَمہِ وقتہٕ ٲسۍ مخدوٗم صٲب واریاہ لۄکٕٹۍ۔ اَوٕ مۄکھٕ آیہِ تِم تتھ کُٹھِس منٛز تھاونہٕ، یتھ منٛز برونٛہے اکھ بُزرگ روزان اوس۔ اس لیے ہسا آو یہِ تٔتھۍ کمرس منٛز تھاونہٕ، یتھ کمرس منٛز اکھ بُزرگ برونٛہے اوس روزان۔ یہِ بُزرگ اوس پرٛٮ۪تھ رٲژ سورہ قاف تھدِ تھدِ پران۔ دوٚپ، یُس یہِ بُزرگ اَتہِ اوس، یہِ ہسا اوس رات کنٹِنیوٗ پران گوٚبرو سورہ قاف تھدِ تھدِ۔ کینٛہہ دۄہ گٔژھِتھ ووٚننَس حضرت مخدوٗم صٲبَن زِ تُہنٛدِ تھدِ تھدِ پرنہٕ سۭتۍ گوٚو مےٚ تہِ یہِ سورہ شریٖف یاد۔ دوٚپُن، کینٛہہ دۄہے گٔے وٕنۍ، مخدوٗم صٲب ووٚتھ حض، دوٚپنَس، حضرت، تُہنٛدِ یِم تھدِ تھدِ پرنہٕ سۭتۍ حض گوٚو مےٚ یہِ سورہ شریٖف یاد۔ بُزرگ گوٚو حٲران زِ ییٖتِس کالَس پٮ۪ٹھ چھُس بہٕ یہِ سورہ شریٖف یاد کرنٕچ کوٗشِش کران، مگر یادٕے چھُم نہٕ گژھان۔ یُس یہِ بُزرگ اَتہِ اوس، یہِ ہسا گوٚو حٲران یہِ بوٗزِتھ کہِ مےٚ یوٗت ٹایم گوٚو، بہٕ چھُس کران کوٗشِش، مےٚ گژھِ ہے یہِ سورہ شریٖف گژھُن، مےٚ گوٚو نہٕ یہِ یادٕے۔ ییٚمِس شُرِس روٗد بوزنَے یہِ ژیتَس۔ تہٕ ییٚمِس شُرِس ہسا روٗد یاد، اگر مےٚ تھدِ تھدِ پوٚر، مگر ییٚمِس بَچَس ہسا روٗد یہِ ژیتَس۔ ژیتَس گوٚو گوٚبرو یاد روزُن۔ چھا سا ٹھیٖک؟ آز گوٚو یُتُے، صُبحَس گوٚو ییٚمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔